السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس لیڈی مُتعلِق کَتھ۔ دوستو، یُس زَن پَنُن پان چھِ ہٮ۪وان مارُن، تَمہِ پَتہٕ چھِ کینٛژَن پُلسہٕ والٮ۪ن پٮ۪وان تٔمِس پٮ۪ٹھ نظر، تَمہِ پَتہٕ چھِ تِم تٔمِس بَچاوان، تَمہِ پَتہٕ کھالان تٔمِس آبہٕ منٛز تَمہِ منٛز نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ چھِ تِم وَنان تٔمِس کہِ ژٕ کیٛازِ چھَکھ ہٮ۪وان پَنُن پان مارُن، ژےٚ وَنیا کٲنٛسہِ کینٛہہ یا بیٚیہِ کینٛہہ؟ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو یِم کیٛاہ چھِ أمِس وَنان، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ژےٚ وَن حظ کٲنٛسہِ، کٲنٛسہِ چھا ووٚنمُت کینٛہہ؟ یَپٲرۍ حظ، یَپٲرۍ۔ کٲنٛسہِ ووٚنا کینٛہہ؟ لویا پویا ما کٲنٛسہِ؟ اکرم، کٲنٛسہِ ووٚن حظ کینٛہہ؟ کَتہِ چھُ روزان، کَتہِ چھُ؟ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ وَنان؟ یہِ چھِ وَنان، یُس مےٚ ہسبنٛڈ چھُ، تٔمی ہسا لوے مےٚ، تَوَے ہسا آیَس بہٕ یور پَنُن پان مارنہِ۔ تَمہِ پَتہٕ چھِ اَتٮ۪س یِم پُلیٖس وٲلۍ أمِس بَچاوان، تَمہِ پَتہٕ چھِ أمِس وَنان یِم کہِ ژٕ کیٛازِ چھَکھ یَژھان پَنُن پان مارُن؟ دوستو، فی الحال چھِ پُلیٖس اَتھ پٮ۪ٹھ اِنویسٹِگیشَن کَران کہِ أمِس سۭتۍ کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ دوستو، اگر اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ ہیٚیِو تُہۍ یَتھ چَنلہِ پٮ۪ٹھ۔ چَنل تھٲیزیو ضروٗر سَبسکرایب کٔرِتھ۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ۔